کلاس ففتھ انگلش، اور آج ہمیں ایک اور نئی لیسن پڑھنی ہے۔ چوتھی لیسن ہے یہ، پیج نمبر ہے یہ 36، جس کا ٹاپک ہے The Man Who Swallowed a Snake، ایک انسان جس نے سانپ کو نگل لیا، یعنی اکھ انسان ییٚمۍ سۄرُپھ ہٹہِ بۄن وول۔ دپان، There are many sagacious people in and around us, like doctors, teachers, engineers and other professionals who work for the betterment of the people. دَپان، أسۍ ہسا چھِ وٕچھان کینٛہہ دانش مند لوٗکھ چھِ سٲنِس سماجَس منٛز روزان، مثلاً ڈاکٹر چھِ، ٹیٖچر چھِ، انجیٖنر چھِ یا بیٚیہِ تہِ کانٛہہ جان انسان، یِم ہسا انسانن ہٕنٛز بھلٲیی خٲطرٕ کٲم کران چھِ۔ They use their wisdom to help us come out of adverse situation. تِم چھِ پنٕنۍ عقل کران استعمال، دانٲیی کران استعمال، تاکہِ تِم چھِ کڑان لوٗکن مُشکِل سے مُشکِل حالاتو منٛز نٮ۪بر۔ In this story, a wise man treated the victim without frightening him about the poisonous snake in his stomach. یَتھ دٔلیٖلہِ منٛز یُس اَسہِ پَرٕنۍ چھِ، اَتھ منٛز ہسا چھُ اکھ اِنسان اکھ آسان، سُہ چھُ بچاوان أکۍ سٕنٛز زندگی، أکِس نفرٕ سٕنٛز زندگی، تہٕ سُہ چھُنہٕ یہِ کھوژان پرواہ کران کینٛہہ۔ سُہ چھُ یُس یہِ زہریٖلہٕ سۄرُپھ اکھ چھُ آسان اِن his stomach, سُہ چھُ أمۍ سٕنٛدِس میادس منٛز آسان، یٔڈ منٛز آسان گوٚمُت، through his wisdom, through his wisdom، پننہِ دانٲیی سۭتۍ سُہ چھُ أمِس بچاوان۔ Read the story and find out how the wise man act in a difficult situation without losing his presence of mind. دَپان، تُہۍ پٔرِو سٹوری، تۄہہِ تہِ یِیو پانَے سمجھ کہِ یہِ کِتھ پٲٹھۍ چھُ پَنٕنۍ عقل کران استعمال تہٕ پَنٕنۍ دانٲیی کِتھ پٲٹھۍ چھُ یہِ ہاوان۔ دَپان، One day a wise man was riding along a road when he came across a man who was fast asleep. وۄنۍ اَکہِ دۄہ ہسا چھُ اکھ دانا اِنسان اکھ آسان گُرِس پٮ۪ٹھ سوار۔ یہِ چھُ وٕچھان اَکہِ ساتہٕ أکِس سڑکہِ پٮ۪ٹھ اَکہِ سایڈٕ پیوٚمُت اکھ نفر اکھ پوٗرٕ نِندرِ منٛز۔ As he passed by, he saw a snake sliding into the sleeping man's mouth. یہِ چھُ وَسان بۄن، یہِ چھُ أمِس نزدیٖک، ییٚلہِ یہِ أمِس نِش واتان چھُ، یہِ چھُ وٕچھان أمِس کیٛاہ اَتہِ یہِ سۄرُپھ اکھ أمِس ٲسَس منٛز ژامُت تہٕ ہُمِس چھِ مگر نِندٕر۔ The wise man dismounted quickly and tried to scare the snake away. دَپان، یہِ ہسا ووٚتھ بۄن جلدی جلدی، أمۍ ہسا کریٛاو واریاہ کوٗشِش کہِ یہِ سۄرُپھ ژَلراونَس، أمِس واپس کڑنٕچ، مگر یہِ ہسا گوٚو but to no avail، مگر أمِس گوٚو نہٕ حٲصِل کِہیٖنۍ۔ Taking up his club, he struck the sleeping man with several powerful blows. دَپان، اصلی أمِس گوٚو یہِ سۄرُپھ بۄن ؤسِتھ یٔڈ منٛز، تہٕ اصلی أمۍ کیٛاہ کٔر أمۍ نفرن کٲم، أمۍ دِتۍ أمِس وۄنۍ زورٕ زورٕ دَکہٕ، یہِ اوس نِندرِ مٔنٛزۍ، أمۍ دِتۍ أمِس پاورفُل دَکہٕ اور لوگ أمِس یہِ دُگۍ دِنۍ۔ Awakened abruptly from his sleep، دَپان، اچانک ییٚلہِ یہِ نِندرِ منٛز ہُشار گوٚو، the man fled for safety to a nearby tree. دَپان، أمۍ سوٗنٛچ، أمۍ سٕنٛز سیفٹی چھِ وۄنۍ ہُتٮ۪تھ ہُتھ کُلِس تَل، وٕچھِ بہٕ أمِس کیٛاہ کَرٕ بہٕ۔ It was an apple tree، یہِ اوس اکھ اَمبٕرۍ کُل اکھ، and the ground around it was covered with rotten fruit. دَپان، یُس ہسا اَتھ کُجہِ تَل أنٛدۍ أنٛدۍ یہِ زٔمیٖن اوس، اَتھ تَل ٲسۍ ہوٚتمٕتۍ اَمبٕرۍ پیٚمٕتۍ۔ "Eat them," ordered the wise man. یہِ چھُ أمِس وَنان، "ہے، کھےٚ سا یِم اَمبٕرۍ، یِم اَتھ تَل چھِ، یِم ہوٚتمٕتۍ اَمبٕرۍ کھےٚ سا ژٕ۔" Stuffing the mouth of the terrified man with apples until no more would go in. دَپان، یہِ چھُنہٕ مانان کینٛہہ، مگر أمۍ ہسا روٚٹ یہِ، أمۍ کھیٚنو یِم اَمبٕرۍ، یِم ہوٚتمٕتۍ اَمبٕرۍ سٲری تہٕ بٔرنَس ٲسَس منٛز۔ "Why are you doing this to me? ہے، ژٕ کیٛازِ چھُکھ مےٚ سۭتۍ یہِ کران؟" Asked the man، یُس اِنسان وَنان، یَتھ منٛز ییٚمۍ یہِ سۄرُپھ اوس نِگلومُت۔ "What have I done to offend you? If you have a quarrel with me." ہے یار، مےٚ کیٛاہ لڑٲے چھِ ژےٚ سۭتۍ؟ ژٕ کیٛاہ لوٚگُکھ مےٚ سۭتۍ یہِ کرنہِ؟ "Settle it with your sword." اگر ژےٚ لڑٲیی چھی، تُل تلوار، وَل مار مےٚ تیٚلہِ۔ "Oh, cursed was the hour that you first saw me words. O God, I beg thee, repay him in like manner." دَپان، ٹنٛگ ٹنٛگ لوٚگ یہِ کرنہِ، یہِ چھُ أمِس واہ تہِ کڑان، یہِ چھُ أمِس لٮ۪کہٕ لٮ۪کہٕ تہِ کران، مگر یہِ چھُنہٕ أمِس کُن پرواہ کران کینٛہہ۔ Yet, however much the man cursed، ییٚلہِ أمِس، مطلب، واریاہ کٔر أمۍ أمِس یہِ بے عزتی، wise man continued to shower him with blows. مگر أمۍ وایز مینَن، أمۍ دانا اِنسانَن کوٚر نہٕ کانٛہہ پَرواے، أمۍ تھٲو پَنٕنۍ کٲم جٲری۔ آز پَرو اوٚتُے تام، صُبحَس پَرو اَمہِ برٛونٛہہ کُن۔